یس آخرت کے خوف بڑے یس اسلام ونن بڑے یس اسلام بودن بڑے فرماون فہو لہو نور یوم القیامہ یہ سفید گژھن بنایس نور قیامت دو تم سن خاطر پروردگار اوے فرموک یل ریشس آس وہ سفیدی گژھن یم سفید وال ازیو نبر کڑن یم سفید موی ازیو نبر کڑن چھونا گژھن کوت نائد وانس تت چھس دپن میں کیا کرے تھریڈنگ کیا کرے ہم تھریڈنگ بہ گژھن بڑے باسن یس اسلام ونن بڑیو اسلام بوزن بڑیو یہ بڑن بنایس نور قیامت دو ذات پاک حضرت اللہ ژت میں یل ونن بچر کیا جات ژٕ بہ کیا ون دپن مکان چھُ وٕنہِ بناونے اوے بریوس دپن نوکری چھُس وۄنۍ دپن کوٗر چھِ وٕنہِ نکھٕ مگر شاید وون جامعین کن سیدین دپن بہ ونے موئی سفید از مرگ آرد پیام موئی سفید از مرگ آرد پیام یم فارسی آس پڑمت تمس طور فکری یہ ونن جامی دپن یل موئی گو نا سفید ژے پتہ یہ کیا موئی سفید از مرگ آرد پیام بجر لبت پنن موین مز یہ دپ زی یہ سوز پیغام ملک پتہ یل ون کمرس گو کوف دیو مولوی صاحب ژٕ کیازِ پتھر بہت ہے کھڑا نہ دڑنے ون ہوئے سب کیا دلیل ہے بنا زیادہ دڑن ون کی فیاض صاحب کیا دلیل ہے بنا زیادہ دڑن بجر حض آو پتہ ونن جامی دپن جی پشت خم از اجل بگوید سلام پشت خم از اجل بگوید سلام لحاظ پیون ہیڈی ترے تھاک دل کس ترے بناز کن دویمس پورس ون کھستی یہاز کمرس گومت ون کوب بناز ہکن ون لوڑی بغیر پکت جامی کے شون دپن جی پشت خم از اجل بگوید سلام یل ون کمرس گو کوب تہ یہ دپ زری شن پیغام یو یہ دروازس دستک دیون ملک الموت مگر یل چونس تو میانس دل کس قرار صلی اللہ علیہ وسلم پرسن آو تہذ بجر کیا وجہ کیا تمو فرمو شیبتنی ہود والواقعات والمرسلات وَأَمَّ يَتَسَالُونَ وَإِذَا الشَّمْسُ كُوِّرَتْ بجر آو یم ساتھ سورہ ہود پڑھم یم ساتھ سورہ واقع پڑھم یم ساتھ سورہ مرسلات پڑھم یم ساتھ اَمَّ يَتَسَالُونَ پڑھم یم ساتھ اِذَا الشَّمْسُ كُوِّرَتْ پڑھم یمن سورہ مبارکن مذکر پگہ کی دہش تصویر کشی بیان پروردگارن اس کی خطبک اخری حدیث مبارک پڑھب یہ چھو بخاری مسلم کے حوال عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ راوی فرماون یل پگا قیامت گز باپا اول ما يحاسب به العبد الصلاة واول ما يقضى بين الناس الدماء پگہ گژھِ عباداتوں من قیامت دو گۄڈنیتھ لگہِ حساب عباداتوں من سُہ لگہِ نماز کتھ منٛز لگہِ نماز منٛز حساب معاملاتوں منٛز لگہِ گۄڈنیتھ حساب سُہ لگہِ خوٗنس کتھ لگہِ یم خون آسہِ کوٚرمُت قتلِ ناحق آسہِ کوٚرمُت مگر بہٕ وَنہٕ نماز متعلق زٕ ترٛےٚ کتھٕ أتھۍ سۭتۍ کرو اختتام فرمووُکھ اول ما يحاسب به العبد يوم القيامة الصلاة فرمووُکھ گۄڈنیتھ لگہِ عباداتو منٛز قیامت دۄہ حساب سُہ گوٚو نماز تتہِ چھُ اِن صلحت یم لفظ تھٲیزیو تُہۍ گوٚبرۍ میٲنۍ سٲری یاد اِن صلحت
ہرگاہ نماز درائس ٹھیک ہرگاہ نماز درائس صحیح فقد افلح و انجا فقد افلح و انجا کامیاب گو یمس نماز درائی صحیح نماز درائی ٹھیک نجات لوگ تمی یمس نماز درائی ٹھیک یہ تھوجو یاد یہاں تے تھوجو یاد وَإِن فَسَدَتْ ہرگاہ نماز مندراز بگاڑ ہرگاہ نماز درائز غلط ہرگاہ نماز اسسن ٹھیک فقد خواب و خسر آگو تباہ بیگوس نقصان یمس نے نماز درائی ٹھیک آگو تباہ بیگوس نقصان یہ کیا گو تائی طرح مین کت فکر امیک مطلب گو نماز چھ ہچن دین چھ ہچن نماز تت مز دینس مز شامل مسجد چھ امی خطر دین ہچو اگر نہ نماز آسی ہچمت اگر نہ دین آسی ہچمت تیل تھوزو یاد ابو ہریرہ فرماون رضی اللہ تعالی عنہ ان الرجل لیسلی 60 سنتا شخصن چھ پڑمس نماز 60 ورین کچن ورین 60 ورین یور چھس فرماون اسلام فرماون چھس فلا یقبل له صلاة 60 ورین من چھس نا اخ وقت کرمت قبول پروردگار کچن ورین چھن پڑمس نماز 60 ورین من چھس نا اخ وقت کرمت قبول پروردگارن پت پرسک ابو ہریرہ کیازِ دپن لعلہ یتم الرکوع ولا یتم السجود ویتم السجود ولا یتم الرکوع شاید چھس روزمز خامی من چھن کرمت رکوع غلط من چھن کرمت سجد ٹھیک من چھن کرمت سجد ٹھیک رکوع چھن کرمت غلط نہ چھس توگمت رکوع کرن نہ چھس توگمت سجد کرن نہ چھس تجمز عبادت کرن ام چھ کرمز برادری وچھت عبادت مسجد اہل حدیث اوی یون بستین مز بناون تاکہ اس ہچو پنن عقید اس ہچو پنن عبادت اس ہچو پنن معاملات اس ہچو پنن دین اس ہچو پنن اسلام اس ہچو پنن نماز تیل گژھو اس پگہ کامیاب تو کامران یت مسجد شریف تہ تو مے حق بنن یہ مسجد شریف کچن تام گرن پہ مشتمل یم دپن اس تہ گوس کینژھا تہند ذریعہ آز حوصلہ افزائی کرہوکھا ساری کریہوک تُہۍ تہِ کریہوک بہٕ تہِ کرکھ انشاءاللہ ساری ییٚلہِ یمن معاونت کرن ربن چھُ وعدٕ کوٚرمُت یُس میٲنِس دیٖنس بنہِ سادن وول تٔمِس بنہِ سادن وول کُس پروردگار ییٚمِس رۄب بنہِ سادن وول تٔمِس پیٚیا پر پیسہ مگر یہ گژھِ پژھ آسن یقین آسن یقین سان کریو یمن معاونت تِژھ معاونت کہ یہند دل گژھِ خوش گژھن یمن گژھِ انشاءاللہ یتھ وسعت کرنس مز پنن پان گژھن انشاءاللہ جرت مند پیش ساری مسلمان کرن ام خاطر پنن پان وفادار پیش وفاشار پیش رب العالمین کرے کہ انشاءاللہ یہ دنیا تے آباد آخرت تے آباد سارے مسلمان کے اللہ تعالی یہ دنیا سندر تے کامیابی عطا ایک صاحبن چکرمت خاندر اللہ تعالیٰ بنی نسلکہ خیر و برکت بیش ایک صاحبن دتمت یہ حضی اولاد صالح خطر یہ تھنس کے نظران ربس کا